السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ آج ہم بات کرنے والے ہیں رئیس محی الدین پر، جس کو آپ سب لوگ جانتے ہی ہوں گے۔ رئیس محی الدین چھُ اکھ سُہ نفر یُس کٔشیٖرِ منٛز چھُ واریاہ زیادٕ فیمس اور یُس شامَس چھُ آسان ریڈیوَس پٮ۪ٹھ 92.7 بِگ FMس پٮ۪ٹھ تہِ چھُ آسان رئیس محی الدین۔ یہِ چھُ تَتھ پٮ۪ٹھ اکھ مشہوٗر ڈایلاگ وَنان، یَتھ پٮ۪ٹھ واریاہ زیادٕ اَسُن چھُ یِوان۔ کَٹہٕ بَچا، کَٹہٕ بَچا، کَتھ چھُ ژےٚ، کَتھ بوز میونُے، لولا چھِ ژےٚ۔ جی ہاں دوستو، یہِ اوس واریاہ اکھ مشہوٗر ڈایلاگ یَتھ پٮ۪ٹھ اَسُن چھُ یِوان۔ مےٚ سۭتۍ چھُ آز میون دوست تہِ بِہِتھ، دۄنوَے اکھ أکِس سۭتۍ کَتھ، أمۍ سٕنٛدِس ویٖڈیوَس پٮ۪ٹھ رِیَکشَن، بیٚیہِ کَرو أسۍ تۄہہِ سۭتۍ تہِ کَتھ۔ چلو دوستو، ویٖڈیو وٕچھزیو سورُے۔ بیٚیہِ اگر نہٕ وٕنیُک تام چینل کوٚروٕ سبسکرایب، چینل کٔرزیو سبسکرایب ضروٗر۔ چلو اوسو۔ السلام علیکم۔ السلام علیکم، وارے حظ؟ وعلیکم السلام۔ اہن حظ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، شُکُر حظ، کیٛاہ وارے وَنان؟ کٕم حظ چھِو؟ بہٕ حظ چھُس اوترٕ سُہ بدنصیٖب یُس ژےٚ نِش آیو فون اَننہِ۔ مطلب، مےٚ پرٛزنٲیِو نہٕ کینٛہہ، تُہۍ کٕم حظ چھِو؟ ہتہٕ حظ، بہٕ تَمہِ ساتہٕ پوٗرٕ محلن پرٛزنووُس، یاد چھُنہ تَمہِ ساتہٕ سُہ چیٖز اوس تازٕ تازٕ پیوٚمُت، ییٚمہِ ساتہٕ مےٚ دَنٛد پھٕچے چٲنۍ سۭتۍ برٛانٛدَس پٮ۪ٹھ دُکان کِس۔ اچھا، مجیٖد صٲب، مجیٖد صٲب چھِو حظ؟ اہن حظ، سۄے مجیٖد نِش مجیٖد صٲب۔ مجیٖد صٲب، تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، صحت چھا ٹھیٖک؟ شُکُر۔ پَتہٕ ما اوس لوٚگمُت زیادٕ؟ نہ حظ، لوٚگ نہٕ کینٛہہ، مگر یۄس مےٚ ژےٚ فونٕچ دگ تھٲوٕتھ، ہے بھاے، تاو نہٕ ژےٚ لوگتھس۔ ہاے، کیٛاہ دٔلیٖل؟ ہتہٕ حظ، یِمن شُرٮ۪ن پیٚیہِ گۄڈٕ نبہٕ ترٛٹھ، یِمو ژھُن مےٚ تاوَن۔ بہٕ اوسُس گۄڈٕ سُہ ٹِچ ٹِچ اَصٕل پٲٹھۍ فون، ہسا وۄنۍ چھُے سمارٹ بَنُن، تہٕ نہ چھُ شامت گرٕ۔ یہِ چھُ رئیس محی الدین، أمِس چھُ واریاہ زیادٕ ٹیلنٹ۔ تُہۍ وٕچھِو، اَتٮ۪ن چھُ یہِ کران أکِس بُزرگہٕ سٕنٛز کَتھ، کٔمِس تام شاپ کیٖپرَس چھُ یہِ فون کران، اَمہِ پَتہٕ چھُ کران بُزرگہٕ سۭتۍ۔ میانہِ دوستا، ژٕ کیٛاہ چھُکھ وَنان رئیس محی الدینَس مُتعلِق؟ ژےٚ چھا یہِ باسان ٹیلنٹ پٔرسن؟ او تَلہ ژھۄپہٕ کر، رئیس محی الدینَس حظ چھُ واریاہ زیادٕ ٹیلنٹ، ہے تہِ چھُ مےٚ پَتہ۔ مگر یُس یہِ رئیس محی الدین چھُنہ، یُس أمۍ اوترٕ پٮ۪ٹھٕے پرینک کال کِنہٕ کیٛاہ تام کوٚر، یہِ نہ پرینک کالٕے چھِ أسۍ وَنان شاید۔ اَمے ہیوٚچھ یہِ RJ نویدَس پٮ۪ٹھ، یُس سُہ ریڈیو مرچی پٮ۪ٹھ چھُنہ آسان سُہ دہلی منٛز، یہِ تٔمۍ سٕے نِش، سُہ تہِ چھُنہ یی کران، رئیس محی الدیٖنَن تہِ لوگُن یی کرُن۔ ہے تَلہ ژھۄپہٕ کر، کر ژھۄپہٕ، یا چھُ أمِس پَنُن ٹیلنٹ، یہِ نہ چھُنہٕ أمۍ کٲنٛسہِ کوٚرمُت کاپی، یہِ چھُ أمِس پَنُن ٹیلنٹ، ژٕ ٲسۍ زِ یورُک وَنان۔ ژےٚ ما چھی بیٚہوان؟ مےٚ کَتہِ بیٚہہِ چون؟ ژٕ ہے دۄہَس چھُکھ ٹار وَنان تہٕ ژےٚ چھی باسان أمِس بیٚہہِ میون؟ او، ژٕ ہے کر بیوٗٹھٕے یورُک، راوے ژےٚ RJ نویدُن نا ویٖڈیو، ژٕ وٕچھ یہِ، ژٕ وٕچھ۔ سُہ تہِ اوس نا یی کران، یہِ وۄنۍ RJ رئیس چھُ کران۔ ژٕ وٕچھ گۄڈٕ ییٚمۍ سُنٛد ویٖڈیو۔ ہیلو۔ ہیلو۔ ہاں۔ بھائی، ایک پہیلی پوچھوں، بتائے گا؟ ابے، بول کون رہا ہے تو؟ گالی کیوں دے رہا ہے؟ حالت خراب ہو گئی کیا؟ 500 روپے لے لیجیے، پہیلی کا آنسر دے۔ ابے، پہلے بتا تو، بول کون رہا ہے؟ اب تیرے کو ملا دیا، تیرے کو اس سے مطلب ہے، بول کون رہا ہے، پہیلی سے مطلب ہے؟ بتا دے یار بھائی، بھائی نہیں ہے؟ اچھا۔ ہیلو بھائی، پلیز بتا دے، آسان ہے۔ چل پوچھ۔ ہاں، ایک نا بہت بڑا فریج ہوتا ہے، ٹھیک ہے؟ کیا ہوتا ہے؟ فریج؟ Fridge, fridge. ایک بہت بڑا فریج ہے۔ ہاں۔ اس میں میں ایک ہاتھی کو بند کر رہا ہوں تین سٹیپ میں۔ دیکھ سن سٹیپ کیسے ہوں گے۔ سٹیپ 1، فریج کھولا۔ سٹیپ 2، ہاتھی کو اندر گھسیڑ دیا۔ سٹیپ 3، فریج بند کر دیا۔ تو مجھے کیا کرنا ہے اس میں؟ اب تیرے کو اونٹ بند کرنا ہے چار سٹیپ میں، کر کے دکھا۔ چار سٹیپ میں؟ ہاں، کریو۔ تو تیرے میں تین سٹیپ، میرے میں چار سٹیپ۔ تو پہیلی میری ہے تو میں ہی تو پوچھوں گا نا۔ چل ٹھیک ہے، دیکھ۔ ہاں۔ فریج کھولا ایک۔ ہاں۔ اونٹ گھسیڑ دیا دو۔ ہاں۔ فریج بند کر دیا تین۔ میرا تو تین میں ہی ہو گیا، چار تو نے بنا بات ہی۔ ہار گیا نا، ہار گیا، بول نا، ہار گیا۔ ہار کیا گیا؟ میں بتاؤں؟ بتا۔ فریج کھولا ایک۔ ہاں۔ ہاتھی نکالا دو، اونٹ گھسیڑ دیا تین، فریج بند کر دیا چار۔ اب تو کیا بنا رہا ہے؟ آ، وٕچھ سا ٹیلنٹ کیٛاہ چھُ أمِس۔ اَمے ہیوٚچھ یہِ أمۍ سٕے نِش۔ اگر ژٕ چھُکھ پوٚز وَنان، یہِ چھا تیٚلہِ أمۍ سٕے RJ نویدَس کوٚرمُت کاپی یہِ ٹیلنٹ؟ نَتہٕ کیٛاہ ٹار اوسَے وَنان، ژےٚ مےٚ گۄڈَے ووٚنُے، أمۍ ہیوٚچھ یہِ أمۍ سٕے نِش، ژٕ کیٛازِ چھُکھ نہٕ یورُک مانان؟ او جِگرا، ژھٕن اَتھ سٲرسٕے بَلاے۔ رئیس محی الدین چھُ اَکھ ٹیلنٹ پٔرسن، ژےٚ ہاوَے بہٕ اُہُنٛد ویٖڈیو اَکھ، یُس أمۍ آز برونٛہہ 4-5 ؤری برونٛہہ چھُ بَنومُت۔ ژٕ وٕچھ گۄڈٕ یہِ ویٖڈیو، پَتہٕ وَن ژٕ دٔلیٖل۔ اَتھ منٛز چھِ أمۍ عٲدۍ رازٕنۍ ایٚکٹِنٛگ کٔرمٕژ۔ دوستو، تُہۍ تہِ وٕچھِو یہِ ویٖڈیو، گۄڈٕ دِمو أسۍ اَتھ پٮ۪ٹھ رِیَکشَن۔ ایٚکسپٲرٹ، بیٛاکھ ایٚکسپٲرٹ چھُ اَسہِ عٲدۍ راز نذیٖر جوش، یہِ وٕچھو یہِ کیٛاہ وَنہِ۔ آہ، ژےٚ کوٗتاہ رُت کوٚرُن؟ افو، افو خۄدایا، ژےٚ کوٗتاہ رُت کوٚرُن؟ اَتھ چھُ صحیح جواب، اَتھ چھُ صحیح جواب۔ ٹیپو، ٹیپو، ٹیپو سلطان، ژےٚ کوٗتاہ رُت کوٚرُن؟ ژےٚ کوٗتاہ رُت کوٚرُن ٹیپو؟ ہتا کمٕے ایٚکسپٲرٹ چھِوکھ تھٲومٕتۍ، اکھ چھُ بٹہٕ مالیُن جواب دِوان، بیٛاکھ دِوان راجا کدل۔ بہٕ نا مانَے یہِ نہ یَتھ تام نہ چھُ۔ نارے یہِ چھُ ایٚکسپٲرٹ، ژےٚ چھُ یِمو دوٚیِم۔ ٹیلنٹ کیٛاہ چھُس؟ نہ چھُکھ تھکان تٔمِس آر جے نعیٖدن، تٔمِس کُس ٹیلنٹ چھُ؟ ییٚمِس چھُ پرٛٮ۪تھ کانٛہہ ٹیلنٹ۔ مزٕ آو، مزٕ آو، واریاہ زیادٕ مزٕ آو۔ مےٚ آو بیٛاکھ ڈایلاگ، مےٚ لوٚگ مزٕ، بیٛاکھ اکھ ہاو تا بیٛاکھ اکھ۔ رٹھ وٕچھ تیٚلہِ بیٛاکھ ڈایلاگ، تُہۍ تہِ وٕچھِو دوستو۔ پلیز، آپ سوچو، مما۔ اچھا، یہِ چھُ مما۔ سوچا، سوچ، میں سوچوں۔ پلیز، مما۔ ارے، بہٕ کیٛاہ مما کرے؟ تٔمِس آسہِ پنُن پاپا تہٕ بہٕ کیٛاہ مما کرے؟ رٹھ ژھُنہِ، یہِ چھُ غلط گژھان۔ یِم چھِ فینز أمِس آر جے رئیسس۔ دِمہٕ بہٕ بیٛاکھ چانس۔ أسۍ کرو فلپ۔ فلپ مطلب گوٚو، سُہ وٕچھِ میون کلپ۔ کلپ کیٛاہ وٕچھِ میون مطلب؟ ژےٚ وَنے بہٕ بیٛاکھ سوال، سُہ پھِرِ اورٕ یورٕ، اَمہِ بدلہٕ پرٛژھٕ بہٕ بیٛاکھ سوال۔ تیار چھِو؟ یہِ اوس اوٚتُے تام، وٕچھ تہِ وۄنۍ ژےٚ تہِ أمِس رئیس صٲبس کیٛاہ ٹیلنٹ چھُ، مطلب، یہِ چھُ ہٮ۪کان پرٛٮ۪تھ أکِس اِنسان سٕنٛز ایکٹِنٛگ کٔرِتھ۔ أحد رازٕنۍ ایکٹِنٛگ چھُ کران، بشیٖر کوترٕنۍ ایکٹِنٛگ چھُ کران، بادشاہ خان قیوٗم صٲبٕنۍ ایکٹِنٛگ چھُ کران۔ بوٗز تہٕ بیٚیہِ ما ہاوے کانٛہہ ویٖڈیو، رٹھ وٕچھ۔ بہٕ ہاوے ژےٚ بیٛاکھ اکھ ویٖڈیو، نۄمن دوستن تہِ ہاوٕ بہٕ پنُن یہِ بیٛاکھ ویٖڈیو۔ تُہۍ تہِ وٕچھِو یہِ ویٖڈیو، یہِ چھِ أمۍ نٔوٕے پرینک کال کٔرمٕژ، یہِ چھےٚ سیکنڈ پرینک کال۔ تُہۍ وٕچھِو یہِ ویٖڈیو تہِ، اَتھ پٮ۪ٹھ تہِ دِمو أسۍ رِیکشن۔ کمرس کٔرۍ زِ ہا۔ ہے، وۄنۍ بوٗز حظ کَتھ، بوٗز حظ گۄڈٕ۔ ہے، مےٚ حظ چھِ وٕنکیٚس جانَس تھوڑا آمُت بٔنِتھ۔ کیٛازِ، خٲرٕے چھا؟ ہے، یہِ حظ چھُم کران، یُس مےٚ چھُنہٕ حظ ترٛاوان۔ یا ترٛاوان چھُنہٕ حظ مےٚ یُس، یا کۄکَر حظ۔ اچھا، کۄکَر یُس ترٛاوان چھِ، پوٗرٕ آسہٕ وَنان، یا؟ اچھا۔ ہے، یہِ اوس فون کران، یہِ اوس وَنان، دَپان، ہے، أمِس چھِ حظ راتھ ترٛٲومٕژ یہِ سپلاے حظ شامَس حظ۔ اچھا، ہے، یہِ وۄنۍ اوس کیٛاہ، وَنان وٕگرٲے چھُے کران، سیوٚد وَن۔ ہے، وٕگرٲے نہٕ حظ کینٛہہ، یہِ اوس وَنان، دوٚپُن، ژور پانٛژھ کۄکَر چھِ ترٛٲومٕتۍ، تِمَن چھُ بٮ۪مٲرۍ تھوڑا۔ دوستو، یہِ ویٖڈیو وٕچھِو تُہۍ فُل، اَمِچ لِنک دِمو بہٕ ڈِسکرِپشَنَس منٛز۔ تُہۍ وٕچھِو یہِ ویٖڈیو فُل، واریاہ زیادٕ مَزٕ۔ ژےٚ تہِ أمِس کۭتیٛاہ ٹیلنٹ چھِ، بکواس ٲسۍ زِنہٕ کران کینٛہہ۔ یہِ گوٚو سون آر جے رئیس، کشمیٖرَس منٛز اَکھ تبرُک۔ بوٗزتھا؟ بوزا ووٚنُس، ژٕ تہِ چھُکھ کَلہٕ خراب، رئیس تہِ چھُ کَلہٕ خراب۔ بہٕ ہا نیرے، مےٚ دِ معٲفی، بہٕ ہا نیرے، مےٚ گوٚو ژیر۔ مےٚ نیر کینٛہہ، توتہِ وَنہٕ ما میٛانٮ۪ن سبسکرایبٲرسَن وَن کینٛہہ۔ بہٕ وَنے ما اَکے کَتھ، بہٕ ہا چھُسو منٛدچھان، مگر ییٚمِس بِچارٕ سٕنٛز چینل کٔرۍزیو سبسکرایب، سبسکرایب بٹن دبٲوزیو بۄنہٕ کَنہِ، بیٚیہِ دیٖزیو گھنٹی ٹھَس۔ باقٕے بہٕ نیرے، بیٚیہِ خۄدایَس حوالہٕ۔ تُل نیر نیر۔ چلو دوستو، أزیُک ویٖڈیو اوس اوٚتتھ تام۔ اگر تۄہہِ ویٖڈیو پسنٛد آوٕ، لایک کٔرزیو، سبسکرایب کٔرزیو، کومنٹ کٔرزیو، بیٚیہِ ؤنۍزیو آر جے رئیسس مُتعلق کیٛاہ چھِو تُہۍ ونان، أمِس کیُتھ ٹیلنٹ چھُ، یہِ چھا کٔشیٖرِ منٛز فساد تُلان کِنہٕ یہِ چھُ واریاہ اصل کران کِنہٕ یہِ چھُ لُکھ گِنٛدناوان؟ کومنٹن منٛز ؤنۍزیو ضروٗر۔ توٚتتھ تام چھُ تۄہہِ سارنٕے اللہ حافظ، یوٚتتھ تام أسۍ نوٚو ویٖڈیو بناوو۔ پننِس پانس کٔرزیو حفاظت۔ بوزِ، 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 بوزِ۔ پتہٕ کتام تُلان۔ ہے، ژٕ ہا چھُکھ بڑٕ بیکل ہے، مےٚ دوٚپ ژٕ وَنکھ خبر کیٛاہ، ژٕ ہا چھُکھ بیکل ہے۔ اَدٕ بیکلس تہِ واتہِ، بوے تہِ واتہِ۔ بوزِ، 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 بوزِ۔ ہے، چلمُت میٛانہِ، چلمُت میٛانہِ کَتہِ؟ ہے، چلمُت میٛانہِ کَتہِ؟